السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ نوجوان بوے چھُم سکریٖنَس پٮ۪ٹھ، وٕچھ أمِس سپدیو انتقال۔ ماہِ مبارک بابرکت رٮ۪تھ چھُ۔ سٲری کٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا، خاص کٔرِتھ دِنس مٲلِس ماجہِ صبر۔ کیٛازِ ییٚمِس مٲلِس یُتھ ہیوٗ نوجوان نیٚچوٗ راہ، یُتھ ہیوٗ نوجوان نیٚچوٗ وٕچھان یہِ مرگُزارَس، سُہ مول موج کَتہِ لَسہِ پَتہٕ منٛز یَتھ جہانَس۔ یہِ جوان مرگ چھُ مٲلِس ماجہِ چشمَن ہُنٛد گاش راوراوان۔ أمۍ سٕنٛدِ خٲطرٕ پٔرۍزیو سٲری خصوٗصاً سورہ مبارک فاتحہ، بیٚیہِ کٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سٲری دعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا، بیٚیہِ کٔرِنس دیٖدارِ نبی عطا۔ بیٚیہِ تہِ اگر دُنیاہَس منٛز کانٛہہ سہو خطا آسٮ۪س گوٚمُت، تَتھ کٔرِنس اللہ تعالیٰ درگُزر۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب يوم القيامة واحشرنا مع المتقين وقتا كثيرة تامة زاكية متواصلة مترادفة أفضل ما صليت على اللهم صل. أشهد أن لا إله إلا الله، لا إله إلا الله وحده لا شريك له. اللهم صل على ورسولك. اللهم صل على میون جِگرا۔